اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، سٲنِس سبقس چھِ ناو گاٹُل کاو، دوٚیمہِ جمٲژ خٲطرٕ۔ اَسہِ چھِ آز اَمِکۍ کوسچن کَرٕنۍ۔ سوال نمبر 1 چھُ یہِ، کاوَس کیٛاہ مسلہٕ آو پیش؟ دَپان، کاوَس ہے کیٛاہ مسلہٕ آوُس پیش؟ جواب چھُس، کاوَس ٲس ترٛیش لٔجمٕژ۔ تَس آو یِہوٚے مسلہٕ پیش، تَس ٲس ترٛیش لٔجمٕژ۔ سوال نمبر 2، کاوَس کیٛازِ پِلیٛاے نہٕ آبَس تام تونٛتھ؟ آبَس تام تونٛتھ کیٛازِ پِلیٛاے نہٕ؟ تٔمِس کیٛازِ وٲژ نہٕ ژونٛس کوٚتٲنِتھ آبَس تٲنۍ؟ کیٛازِ وٲژٕس نہٕ؟ جواب، تِکیٛازِ آب اوسُس کَم، تِکیٛازِ تَتھ منٛز اوس آب کَم، تَوَے پِلیٛاے نہٕ تَس ژونٛس کینٛہہ۔ سوال نمبر 3، کاوَن کیٛاہ ترٛوو وارِ منٛز؟ دَپان، کاوَن ہے ترٛوو وارِ منٛز، کیٛاہ ترٛووُن؟ جواب، کاوَن ترٛوو وارِ منٛز کَنہِ پھٔلۍ، تِم ترٛٲے کَنہِ پھٔلۍ وارِ منٛز۔ سوال نمبر 4، کاو اوسا گاٹُل کِنہٕ بیکل؟ جواب، کاو اوس گاٹُل، تِکیٛازِ سُہ اوس گاٹُل، تَس ٲس ترٛیش لٔجمٕژ، تَس ٲس نہٕ ژونٛسٕے پِلان تَتھ ترٛیشہِ تانۍ۔ تِم أنۍ لۄکٕٹۍ لۄکٕٹۍ کَنہِ پھٔلۍ، ترٛٲیِن اَتھ وارِ منٛز، آب کھوٚت ہیوٚر تہٕ تِم چیٚیہِ ترٛیش، تِکیٛازِ سُہ اوس گاٹُل۔ خۄدا حافظ۔